بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه وسائر أتباعه إلى يوم الدين، وعلى آله الطيبين الطاهرين، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. صدق الله العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. گرامی قدر عزیز دوستو اور ٹاٹھیو بزرگو، یِتھ کٲٹھۍ مےٚ راتھ تہِ عرض کوٚر، یِم ایام چھِ بڑٕ متبرک اور بڑٕ مقدس ایام۔ یِمن ایامن اندر چھِ اکھ اجتماعی عمل، یتھ أسۍ ونان چھِ حج بیت اللہ۔ تمہِ عملہِ ہٕنٛز یِوان تیٲری کرنہٕ۔ امت مسلمُک سرمایہ دار طبقہٕ چھُ بڑٕ کوٗشش کران کہِ أسۍ کرو حج بیت اللہ۔ امہِ خٲطرٕ چھُ پاسپورٹ، تمیُک تمام خرچہ جات یہِ انسان برداشت کران۔ امہِ پتہٕ چھُ ویزا، انسان چھُ امیِکۍ جملہ خرچہ جات برداشت کران۔ اور سفرٕچ مشقت، ییٚمہِ ساتہٕ حرمین شریفین واتن، تتہِ رہٲیش اور تمہِ چیٖزُک خرچہٕ برداشت کرُن۔ یہِ تمام چیٖز کٔرِتھ چھِ انسان 5 لچھ، 8 لچھ، 10 لچھ تام خرٕچ کران اتھ عظیٖم سفرس منٛز۔ لیکن اکھ بٔڑ غلطی چھِ گژھان کہِ ییٚمہِ سۭتۍ انسان سٕنٛز جسمٲنی محنت تہِ چھِ برباد تہٕ ضایع گژھان اور یِہٕنٛز یہِ مٲلی قۄربٲنی تہِ چھِ ضایع تہٕ برباد گژھان۔ تتھ چھُ اکھ بُنیٲدی وجہ بنان کہِ حج کرن وول چھُ ہر قٕسمٕچ تیٲری کران، مگر حجٕچ عبادت سمجھن، حجٕچ عمل تربیتی طریٖقس اندر ہیٚچھِنۍ، حجُک فلسفہٕ تہٕ مقام تہٕ مرتبہٕ تہٕ مدعا تہٕ مقصد کیٛاہ چھِ، یہِ اصل مقصد اور گژھنس چھُ، تمہِ مقصد نِش چھِ اکثر مسلمان غٲفل روزان تہٕ لاپرواہ روزان، ییٚمہِ سۭتۍ یِہٕنٛز عمل عبادت چھنہٕ بنان کینٛہہ، یِہُنٛد خرچاوُن عبادت چھُنہٕ بنان کینٛہہ۔ رات کِس درسس اندر کٔرۍ مےٚ حج بیت اللہ کینٛہہ مختصر فضٲیل اور کینٛہہ مختصر تمہیدات کٔرۍ مےٚ عرض۔ مےٚ کوٚر راتھ تہِ عرض، یۄس یہِ عبادت چھِ، یہِ چھِ عبادات مرکبہ اندر اکھ عبادت، یتھ اندر انسان سُنٛد بدن تہِ چھُ استعمال گژھان، یتھ اندر انسان سُنٛد مال و دولت تہِ چھُ استعمال گژھان۔ یۄس عبادت یِمو دۄیو چیٖزو سۭتۍ جمع چھِ گژھان، اتھ چھِ ونان عبادت مرکبہ۔ اور یۄس یہِ عبادت چھِ، جسمٲنی عبادت تہِ چھِ یہِ تہٕ اور مٲلی عبادت تہِ چھِ۔ لٲزم تہٕ ضروٗری چھُ یتھ عبادتس جسمس سۭتۍ تعلق آسہِ، تٔمِس انسانس گژھِ جسمٲنی صلٲحیت ٹھیٖک آسٕنۍ۔ یۄس عبادت تہٕ یۄس عمل تہٕ یۄس بندگی مال و دولتس پٮ۪ٹھ موقوف آسہِ، سۄ عبادت کرن وول گژھِ مٲلی حیثیت اعتبار مضبوٗط آسُن۔ امے موٗجوٗب چھُ فقہائے کرامو قرآن و سنت برونٛٹھ کنہِ تھٲوِتھ کہِ کٔمِس انسانس چھُ حج بیت اللہ کرُن ضروٗری، اور اگر نہٕ کرِ تہٕ تٔمِس متعلق کیٛاہ چھُ شرعی اعتبار سزا، اور شرعی اعتبار کٔمِس سزہُک چھُ سُہ حقدار۔ أزکِس سبقس اندر کرو أسۍ ییٚمہِ کِتابہِ ہُنٛد شروٗط فرضیت الحج، حجٕچ عمل فرض گژھنٕکۍ شرٲیط کیٛاہ چھِ۔ یعنی کہ امت مسلمس اندر یہِ حکم بیان کرنہٕ، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا"، کہِ شریعتس اندر یُس حجُک تصور آو پیش کرنہٕ، یہِ چھُنہٕ اُمتِ مسلم کٮ۪ن تمام انسانن خٲطرٕ حُکم کینٛہہ۔ یہِ چھُ تِمن مُسلمانن خٲطرٕ حُکم، مرد و خواتینو منٛز، یِمن اندر کینٛہہ بُنیٲدی صفات اور شرٲیط لبنہٕ یِن۔ یِم یِم صفات اور شرٲیط بیک وقت لبنہٕ کرنہٕ یِن، حجُک حُکم چھُ تِمن کُن گژھان منسوٗخ۔ حجُک حُکم چھُ تِمن یِوان کرنہٕ۔ اگر تِمو شرٲیطو منٛز کانٛہہ شرط لبنہٕ کرنہٕ آو کینٛہہ، حج چھُنہٕ تیٚلہِ تٔمِس انسانس فرض کینٛہہ۔ ہاں، اگر کرِ، محروم چھُنہٕ کینٛہہ، ثواب تہِ میلٮ۪س، لیکن حجُک حُکم چھُس نہٕ کینٛہہ۔ بچہٕ چھُ، یہِ نمازِ فرض پرِ تہٕ بہتر۔ اگر یہِ نابالغ محض چھُ، لۄکُٹ چھُ، معصوم چھُ، أمۍ پٔر تہٕ بہتر کوٚرُن، اگر پٔرٕن نہٕ کینٛہہ، مُجرم چھُنہٕ کینٛہہ۔ اکھ انسان چھُ غریب اور فقیٖر محض چھُ، أمِس چھُنہٕ زکوٰۃ کڑنُک حُکم کینٛہہ، لیکن أمۍ کوٚڑ پننہِ مال منٛز جیسے تیسے ییٖژاہ رژھا اور أمۍ دیُت یہِ زکوٰۃ کِس ناوس پٮ۪ٹھ، خیرات کِس ناوس پٮ۪ٹھ، یہِ کرِ امداد، یِہُنٛد امداد چھُنہٕ ممنوع کینٛہہ، یہ کر سکتا ہے۔ حج بیت اللہ کٔمِس چھُ کرُن؟ امہِ خٲطرٕ أکِس انسانس اندر کم صفات گژھن لبنہٕ یِنۍ، أمِس انسانس منٛز کم چیٖز گژھن آسٕنۍ، کم شرٲیط گژھن آسٕنۍ، یِم شرٲیط لبنہٕ کرنہٕ پتہٕ أمِس انسانس چھُ حج بیت اللہ کرُن ہر حالس منٛز لٲزم تہٕ ضروٗری۔ شروط فرضیت الحج، حج فرض ہونے کے شرائط۔ شرائط چھِ تِمن لوازماتن ونان کہِ کانٛہہ عمل کرنہٕ برونٛٹھ تِم لٲزم چیٖز گژھن أمِس انسانس اندر موٗجوٗد آسٕنۍ۔ یِمن فرٲیضن ہُنٛد عمل کرنہٕ برونٛٹھ آسُن ضروٗری چھُ۔ یِمن لوازماتن تہٕ یِمن فرٲیضن ہُنٛد عمل کرنہٕ برونٛٹھ انسانس اندر آسٕنۍ لٲزم تہٕ ضروٗری چھِ، تِمن چھِ شرٲیط ونان۔ اور عمل کٔرِتھ یِم لوازمات انسانس اندر گژھن آسٕنۍ، تِمن چھِ ونان ارکان۔ یِمن دۄنوٕنی چھِ أسۍ فرٲیض ونان۔ تو حج کٔمِس گژھِ فرض؟ حج گژھِ تٔمِس انسانس فرض ییٚمِس اندر یِم شرٲیط موٗجوٗد آسن۔ تِم کم شرٲیط چھِ؟ الحج فرض عين مرة واحدة في العمر على كل فرد من ذكر أو أنثى إذا توفرت فيه الشروط الآتية۔ صاحبِ کتاب الفقہ المیسرٕکۍ مصنف چھِ لیکھان، حج ہسا چھُ اکہِ لٹہِ کرُن فرض عین، یِتھ کٲٹھۍ پانٛژھ نماز دۄہ رات أکِس بالغس، أکِس صحیح سمجھدارس نمازے پنجگانہ پرٕنۍ فرض عین چھِ۔ یِتھے کٲٹھۍ أکِس انسانس چھُ حج بیت اللہ اکہِ پھِرِ کرُن فرض عین فی العمر، پوٗرٕ زندگی اندر، بالغ گژھنہٕ پتہٕ، ییٚلہِ صاحبِ مال بنیو، صاحبِ استطاعت بنیو، تا مرنہٕ کِس دمس تام، پوٗرٕ زندگی صاحبِ مال ییٚمِس اندر یِم شرٲیط لبنہٕ یِن، اکہِ پھِرِ حج بیت اللہ کرُن چھُ فرض۔ علی کل فرد، ہر أکِس انسانس پٮ۪ٹھ، من ذکر، چاہے سُہ فرد مۄہنیو ٲسِن، یعنی کہِ مذکر ٲسِن، میل ٲسِن، او انثی، یا سُہ فیمیل ٲسِن، خاتوٗن ٲسِن۔ اذا توفرت فیہ الشروط الآتیہ، أکِس انسانس، أکِس زنہِ تہٕ أکِس خاتوٗنہِ پوٗرٕ زندگی اکہِ پھِرِ حج بیت اللہ کرُن چھُ فرض تیٚلہِ، اذا توفرت فیہ الشروط الآتیہ، ییٚلہِ یِنہٕ وٲلۍ شرٲیط أمِس زنہِ تہٕ أمِس مردس اندر سٲری لبنہٕ کرنہٕ یِن۔ اگر یِم شرٲیط یِمن اندر موٗجوٗد ٲسۍ تہٕ تیٚلہِ چھُ حج بیت اللہ کرُن یِمن فرض۔ تِم شرٲیط کیٛاہ چھُ؟ شرط اول، گۄڈٕنیُک شرط کیٛاہ چھُ؟ گۄڈٕنیُک فرض اور گۄڈٕنیُک لازمہ تہٕ گۄڈٕنیُک صفت کیٛاہ چھُ؟ ان یکون مسلما فلا یجب علی الکافر۔ حج بیت اللہ کرن وول گژھِ مذہب تہٕ عقیٖد اعتبار مُسلمان آسُن۔ یہِ گژھِ مومن آسُن۔ أمِس گژھِ کلمُک اقرار آسُن، أمِس گژھِ کلمُک یقین آسُن۔ ایمان مجمل ٲسِن، ایمان مفصل ٲسِن، یِمن پٮ۪ٹھ گژھِ أمِس ایمان تہٕ یقین آسُن۔ اسلامٕکۍ یِم بُنیٲدی عقٲیِد چھِ، یِم مانٕنۍ چھِ اور یِمن یِم مدِ مُقٲبِل بٲطِل عقٲیِد چھِ، تِمن تردید کرٕنۍ۔ ایمانُک مثبت تہٕ منفی پہلو، یِم دۄنوَے چیٖز تسلیٖم کرٕنۍ۔ أمِس انسانس ونو أسۍ مومن، أمِس ونو مُسلمان۔ ان یکون مسلما، کہِ حج بیت اللہ کرن وول مرد ٲسِن، حج بیت اللہ کرن واجِنۍ خاتوٗن ٲسِن، یِم گژھن عقیٖدن گۄڈٕنیتھ مومن تہٕ مُسلمان آسٕنۍ۔ فلا یجب علی الکافر۔ بس معلوم سپدیو، کٲفرس پٮ۪ٹھ چھُنہٕ حج بیت اللہ کرُن فرض کینٛہہ۔ کرِ تو الگ معاملہ، ثواب میلٮ۪س نہٕ کینٛہہ، کیٛازِ ثواب خٲطرٕ چھُ ایمان ضروٗری۔ وۄنۍ یُس کُفارن ہُنٛد طبقہٕ چھُ، کُفار کُمن چھِ ونان؟ اسلامٕکۍ منکر اور عقائدِ دینٕکۍ منکر، پتہٕ سارنٕے عقیدن انکار کٔرِنۍ یا أکِس عقیدس انکار کٔرِنۍ، ایمانیات کٮ۪ن تمام حصن انکار کرُن یا کُنہِ أکِس انکار کرُن، یِمن چیٖزن پٮ۪ٹھ دین اسلامٕچ بُنیاد چھِ، تِمن بُنیٲدی چیٖزن انکار کرُن چھُ کُفر۔ تِمو منٛز أکِس انکار کرِ، تیُتھُے کُفر، سارنٕے انکار کرِ، سُے کُفر۔ کٲنٛسہِ کوٚر ختم نبوت کِس عقیدس انکار، کافر۔ کٲنٛسہِ بنوو عقید کہِ حضرت رسول اللہ علیہ الصلوۃ والسلام پتہٕ تہِ ہیٚکہِ کانٛہہ پیغمبر بٔنِتھ اور کانٛہہ نوٚو پیغمبر یِتھ، تہٕ کُفر چھُ۔ یِتھے کٲٹھۍ کٲنٛسہِ کوٚر اللہ پاک سٕنٛدِس ذاتس اندر شرکُک دعویٰ، ذات اعتبار، صفات اعتبار، أمِس پٮ۪ٹھ تہِ چھُنہٕ حجِ بیت اللہ فرض کینٛہہ، کرِ تہٕ کٕہٕنۍ ثواب چھُس۔ یِتھے کٲٹھۍ ملائکن ہُنٛد وجود، جنت و جہنم، بعث بعد الموت، تقدیر بالخیر بالشر، بہرحال یہِ چھِ یِم تفصیلی معاملات۔ تو یِمو چیٖزو منٛز کُنہِ أکِس انکار کرُن یا یِمن غلط مطلب کڑُن، یہِ مطلب نہٕ اُمت مسلمن مونمُت چھُ کینٛہہ، سُہ غلط مطلب کڑُن، یہِ تہِ چھُ واضح کافر آسان۔ اور ییٚمِس کافر سُنٛد حج چھُنہٕ حج بنان کینٛہہ، یہِ بنہِ اکھ اُٹھک بیٹھک، اکھ سفر بنہِ، مگر حجُک ثواب تہٕ حجٕچ عمل بنہِ نہٕ یہِ کینٛہہ۔ دوٚیِم شرط کیٛاہ چھُ حج کرنہٕ خٲطرٕ؟ ان یکون بالغا فلا یجب علی الصبی۔ حج کرن وول گژھِ عمرِ بالغ آسُن۔ یُس لڑکہٕ اور یۄس بچی عمرِ اعتبار بالغ سپدے اور بیٚیہِ چھُ یہِ مسلمان اور بیٚیہِ چھُکھ یِنہٕ وٲلۍ شرط لبنہٕ کرنہٕ کینٛہہ۔ یعنی کہِ حج فرض گژھنہٕ خٲطرٕ ییٚتہِ أکِس انسانس مسلمان تہٕ مومن آسُن ضروٗری، تتہِ گژھِ عمرِ اعتبار بالغ آسُن۔ ان یکون بالغا، حج کرن وول مسلمان آسنہٕ پتہٕ گژھِ سُہ بالغ آسُن۔ فلا یجب علی الصبی، لہذا یُس بچہ آسہِ، نابالغ آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ حج بیت اللہ فرض کینٛہہ۔ کرِ، مسلمان چھُ، نابالغ چھُ، حج بیت اللہ کوٚرُن، ضایع گژھِ نہٕ کینٛہہ، ثواب مِلٮ۪س۔ بلکہ یِمن گرن اندر مٲلی حیثیت ٹھیٖک چھِ، تتہِ چھُ بالغیٖنن حج فرض، تِمن پزِ نابالغن ہُنٛد تہِ حجُک انتظام کرُن، کیونکہ تاکہ عبادتُک ذوق تہٕ شوق اور روحانی تربیت تہِ روزِ سۭتۍ سۭتۍ۔ لیکن اتھ چھِ پنٕنۍ شرٲیِط مدِ مقابل، اور انشاءاللہ اگر زندگی روٗز، کُنہِ مجلس اندر کرو تِمن شرٲیطن تہٕ تِمن معاملاتن ہٕنٛز وضاحت کہِ کٕمن معاملاتن اندر پزِ نابالغ بچن حج بیت اللہ کرُن۔ معاملہٕ چھُ بالغ کٔمِس ونو أسۍ؟ اَسہِ چھُ متعدد مقاماتن پٮ۪ٹھ یہِ چیٖز واریاہ زیادٕ ستاوان کہِ اَسہِ چھُنہٕ سانہِ کٔشیٖرِ منٛز اکثرن تہِ یہِ شعوٗر کینٛہہ کہِ بالغ کٔمِس ونو۔ بالغ چھِ أسۍ شریعتس منٛز تٔمِس ونان یُس محتلم آسہِ، ییٚمِس احتلام گژھان آسہِ، ییٚمِس اندر مادہ منویہ ییٚمِس خٲرج آسہِ گژھان، ییٚمِس اندر بُرٕ خواب آسن یِوان اور پتہٕ آسہِ تِمن خاص مقام کِنۍ خاص قطرات خٲرج گژھان۔ ییٚمِس اندر یہِ صلٲحیت موٗجوٗد آسہِ، سُہ چھُ بالغ۔ اور یُس بچہِ، یۄس بچی عمرِ وٲژ اور یِم علامت آیہِ نہٕ لبنہٕ کینٛہہ، تیٚلہِ چھُ پتہٕ عمرِ اعتبار، قمری ؤرِیو اعتبار، ژٔنٛدٕر رٮ۪تن ہُنٛد اعتبار کٔرِتھ 15 وُہُر لڑکہٕ اور 15 ؤرِش بچی، اگر نہٕ یِمن احتلام لبنہٕ کرنہٕ آسہِ یِوان کینٛہہ، ان کو بالغ مانا جائے گا۔ لہذا زٕ شرط، اکھ انسان حج کرن وول گژھِ عقیدن مومن تہٕ مسلمان آسُن، بیٚیہِ گژھِ فرض حج کرنہٕ خٲطرٕ سُہ بالغ آسُن۔ ترٛیٚیِم شرط کیٛاہ چھُ؟ ان یکون عاقلا فلا یجب علی المجنون۔ ترٛیٚیِم شرط چھُ یہِ کہِ یہِ حج کرن وول یُس مسلمان چھُ، عمرِ اعتبار بالغ چھُ، اور بیٚیہِ گژھِ عقلہِ اعتبار عقل مند آسُن، پاگل تہٕ مجنون گژھِ نہٕ یہِ آسُن کینٛہہ۔ عقل مند، عقل مند، عقل مند کٔمِس ونو؟ یُس دۄن چیٖزن متضاد، دۄن چیٖزن درمیان ہیٚکہِ فرق کٔرِتھ۔ گرمی اور سردی، اتھ منٛز چھُ فرق کران۔ نفع اور نقصان، اتھ منٛز چھُ فرق کران۔ پنُن وجوٗد، بیٚیہِ سُنٛد وجوٗد، اتھ منٛز چھُ فرق کران۔ أمۍ سٕنٛزِ عقلہِ چھُنہٕ پردٕ پیوٚمُت کینٛہہ، أمِس چھَنہٕ عقل ختم گٔمٕژ کینٛہہ۔ لہذا ان یکون عاقلا، حج کرن وول ییٚتہِ مسلمان آسہِ، ییٚتہِ بالغ آسہِ، تتہِ گژھِ سُہ عاقل تہِ آسُن، عقل مند گژھِ آسُن۔ اکھ پاگل تہٕ اکھ مجنون چھُ سُہ، ییٚمِس أسۍ پننِس ماحولس اندر ونان، ہے، یہِ حظ چھُ پاگل۔ پاگل آسنٕچ علامت کیٛاہ؟ یہِ ہے کتھے ہوت کران۔ دوستو، نہ، کانٛہہ آسہِ فن باز، کانٛہہ آسہِ مزاجن، آسہِ سُہ مذاقی اندازس اندر یا باطنی آسہِ، أمِس ونو أسۍ یہِ چھُ بے ادب، لیکن پاگل ونہوس نہٕ کینٛہہ۔ کیازِ یہِ چھُ دۄن چیٖزن درمیان امتیاز کران۔ یہِ چھُ یوٗتاہ امتیاز کران، یہِ چھُ أکِس جماعتس اسناونٕچ صلٲحیت تھاوان، تِمن ودناونٕچ صلٲحیت تھاوان۔ اس سے بڑھ کر عقل مند کون ہو سکتا ہے؟ لہذا مذہبی اعتبار اکھ انسان چھُ شریعت کٮ۪ن احکاماتن، شریعت کٮ۪ن حکمن ہُنٛد ماموٗر تہٕ پابند تہٕ مکلف تیٚلہِ بنان، یعنی کہِ شریعتُک حکم چھُ أمِس کُن تیٚلہِ یِوان، ییٚلہِ أمِس اندر عمل تہٕ عبادت پرٛزناونُک ذوق تہٕ امتیاز آسہِ، یعنی کہِ عقل آسٮ۪س۔ وۄنۍ اگر کانٛہہ پاگل آسہِ، اس کے لیے نماز کیا نماز ہے؟ تٔمِس حج کیٛاہ چھُ؟ تِہنٛدِ خٲطرٕ روزٕ کیٛاہ چھُ؟ تِہنٛدِ خٲطرٕ عبادت کیٛاہ چھُ؟ عبادت خٲطرٕ چھُ گۄڈٕنٮ۪تھ یقیٖن، عبادت خٲطرٕ چھُ گۄڈٕنٮ۪تھ صلٲحیت، فراست تہٕ فہم۔ ییٚلہِ یِم چیٖز آسن، پھر عبادت کا تصور بن جاتا ہے۔ فلا یجب علی المجنون، لہذا حج چھُنہٕ فرض کینٛہہ، وٲجِب کینٛہہ، یُس مجنوٗن آسہِ، دیوان آسہِ، پاگل آسہِ۔ ژوٗرِم شرط کیٛاہ چھُ؟ ان یکون حرا، حج کرن وول گژھِ آزاد آسُن۔ یہِ گژھِ نہٕ غلام آسُن کینٛہہ، یہِ گژھِ نہٕ باندی آسٕنۍ کینٛہہ۔ غلام تہٕ باندی کٔمِس وَنو؟ یہِ چھُ اکھ تفصیٖل طلب موضوع۔ اتھ پٮ۪ٹھ چھِ خبر کۭتیاہ مسٲیِل تہٕ اعتراضات یِوان کرنہٕ۔ مےٚ چھُ پَرُس ؤرِیَس اندر یِمن غلامن تہٕ باندیاتن متعلق تفصیٖلی بیانات تہٕ دروس پرنٲومٕتۍ۔ اگر اللہ پاکن یُہُس تہِ یوٚژھ، زیرِ انتظام یُس اَسہِ مدرسہٕ چھُ، مدرسہ العائشہ رضی اللہ عنہا اکیڈمی، بابا پورہ، تحصیل زینب پورہ، ضلع شوپیان، امہِ کہِ زیرِ انتظام تہٕ زیرِ اہتمام یِنہٕ وٲلِس وقتس اندر چھُ الحمدللہ اَسہِ غلام تہٕ باندیاتن ہُنٛد ذِکر میلان، تِمن ہُنٛد أسۍ معاملہٕ کرو تۄہہِ برونٛٹھ کنہِ تہِ عرض۔ اور لبرل قوم تہٕ مغربٕکۍ روزن وٲلۍ کِتھ کٲٹھۍ چھِ تِمن پٮ۪ٹھ اعتراضات کران اور اسلام کِس اتھ غلام باندیُک یُس قانوٗن چھُ، اتھ پٮ۪ٹھ یِم اعتراضات کران چھِ، انشاءاللہ اگر اللہ پاکن زندگی تھٲو، تتھ پٮ۪ٹھ کرو تفصیٖلی کتھ، کرو کُنہِ ساتہٕ عرض۔ تو حج کرن وول ییٚتہِ عقیدٕ اعتبار مسلمان آسہِ اور عمر اعتبار بالغ آسہِ، شعور اعتبار عاقل آسہِ، تتہِ گژھِ سُہ آزٲدی تہٕ اختیٲری اعتبار آزاد آسُن۔ یہِ گژھِ نہٕ غلام آسُن کینٛہہ، یہِ گژھِ نہٕ باندی آسٕنۍ کینٛہہ۔ غلام کٔمِس وَنو؟ اکھ سُہ انسان یِمن دۄن قومن درمیان جنگ گوٚو شرعی ضٲبطس تحت، اور مسلمان قوم گوٚو یِمن یِم مدِ مقابل اسلامس خلاف بغاوت کرن مسلح اندازس اندر۔ یہِ مدِ مقابل قوم گوٚو کمزور، یِم گٔے اسلامس برونٛٹھ کنہِ، گٔے یِم سرخمِ تسلیم۔ یِہِنٛدۍ یِم مرد و زن چھِ، یِم سرخمِ تسلیم گٔے، یِمنٕے چھِ شریعت ونان غلام مردن اور زنٮ۪ن باندی۔ یِمن چھِ بہرحال پنٕنۍ احکامات۔ یُس یہِ غلام تہٕ باندی چھُ آسان، یُس أمِس مٲلِک بنیو، آقا بنیو، یہِ غلام باندی چھُ اکہِ اعتبار یِہٕنٛز پراپرٹی بنان۔ انسٲنیتُک مقام تہٕ عزت چھُنہٕ یِہُنٛد مُتٲثر گژھان کینٛہہ، لیکن یِمن چھنہٕ حیثیت سۄ روزان کینٛہہ۔ یِمن چھُ اکہِ قٕسمُک یہِ عبرتی انداز اکھ روزان کہِ تُہۍ کٔرِو پنٕنۍ حیثیت، کٔرِو تُہۍ بحال۔ تتھ حیثیتس واتناونہٕ خٲطرٕ، سُہ بوٚڑ عزت تہٕ مقام رٹنہٕ خٲطرٕ یِمن چھُ اکہِ قٕسمُک سزا یِوان دِنہٕ، یِمن چھُ تادیبی کاروٲیی گژھان، یِمن چھُ احساس یِوان دِنہٕ کہِ تیٚلہِ ہسا گژھِ تۄہہِ سۭتۍ غلامانہ تہٕ باندیانہ معاملات گژھن تۄہہِ سۭتۍ طے، تُہۍ یِیِو پننیو حقوٗقو نِش محروٗم کرنہٕ اگر نہٕ تُہۍ اللہ تعالیٰ سٕنٛدۍ حقوٗق پرٛزنٲیِو تہٕ زٲنِو۔ کیٛازِکہِ اکھ انسان چھُنہٕ پنُن عزت نیٖلام کرُن تہٕ گِراوُن برداشت کران۔ لہذا ییٚمہِ ساتہٕ أمِس خطرٕ بنیو کہِ میون عزت گِرِ، یہِ چھُ کوٗشِش کران کہِ یہِ عزت کٔمۍ ذاتن دیُت مےٚ؟ اللہ۔ یہِ رُتبہٕ کٔمۍ دیُت مےٚ؟ حضرت اللہ۔ اب اس اللہ کو پہچاننے کی کوشش کرتا ہے۔ بظٲہِر چھُ باسان لِبرلن کہِ غلام باندی چھُ، یِمن پٮ۪ٹھ چھُ ظُلُم۔ نہ بھائی، یِمن چھُ اَکہِ قٕسمُک کھوٚنٛد لگان، مگر اتھ کھٔنٛدِس پٔتۍ کِنۍ تہِ چھُ یِمن اکھ بوٚڑ بار اکھ پروگرام اکھ۔ کیٛازِکہِ یِتھ کٲٹھۍ أسۍ کٲنٛسہِ بٮ۪مارس میوٚنٛد چھِ کڑان، سرجری کران، بظٲہِر چھِ وٕچھن وٲلۍ باسان کہِ ڈاکٹر چھُ أمِس سۭتۍ زیادتی کران، مگر حقیٖقتس منٛز چھُ سُہ یِہُنٛد ہمدرد آسان، معموٗلی کاٹ کر اس کی زندگی کو بچانا۔ یی چھُ بہرحال اکھ ضٲبطہٕ، تھٲیِو تُہۍ یہِ تہِ ذہنس اندر۔ فلا یجب علی الرقیق، لہذا حج چھُنہٕ وٲجِب گژھان کہِ غلامس پٮ۪ٹھ۔ کیٛازِ؟ ییٚلہِ تٔمِس انسان ٲسِتھ چھُ سُہ مال و دولتٕچ حیثیت تھاوان، یہِ وۄنۍ سُہ کمایہِ، سُہ بنہِ تِہنٛدِس مٲلکہٕ سٕنٛز پراپرٹی، لہذا سُہ چھُ پانہٕ تہِ پراپرٹی، تِہنٛز پراپرٹی چھِ مٲلکہٕ سٕنٛز پراپرٹی۔ اب یہ حج کیسے کر سکتا ہے؟ کیٛازِ؟ حجٕچ عمل چھِ تعلق تھاوان مال و دولتس سۭتۍ۔ جب وہ اس کی ملکیت اور قبضے میں ہے نہیں، سُہ چھُ بیٚیہِ سُنٛد بنان۔ لہذا یہِ چھُ لورِ دستار اتھ اَکہِ قٕسمُک مٲلِک آسان۔ تو اس وجہ سے شریعتن چھُ غلام باندی چھُنہٕ یِمو مکلف کوٚرمُت کینٛہہ کہِ تُہۍ کٔرِو حج بیت اللہ۔ پوٗنٛژِم شرط کیٛاہ چھُ؟ ان یکون مستطیعا فلا یجب علی الذی لا یستطیع۔ حجِ بیت اللہ فرض گژھنہٕ خٲطرٕ ییٚتہِ شرط اسلام چھُ، ییٚتہِ شرط عمرِ بالغ چھُ، ییٚتہِ شرط عقل چھُ، ییٚتہِ شرط آزاد چھُ، تتہِ چھُ یہِ تہِ شرط أمِس گژھِ حجِ بیت اللہ حرمِ پاک واتنٕچ استطاعت تہِ آسٕنۍ۔ یہِ واتہِ حرمِ مکہ، اور واتنس درمیان اتھ خٲطرٕ گژھِ أمِس صحت ٹھیٖک آسُن۔ اور واتنہٕ خٲطرٕ گژھِ أمِس خرچہٕ جات آسٕنۍ۔ ہر زمانس اندر بدلے تقاضہٕ۔ اکھ دور اوس، لُکھ ٲسۍ پیدل سفر کران، تہٕ تتھ سفرس منٛز گژھِ أمِس صحت تہِ ٹھیٖک آسُن تہٕ مال و دولت تہِ گژھٮ۪س تیوٗتاہ آسُن، یُس أمِس اتھ پکنس کرنس منٛز، تتہِ روزنس منٛز، یِمن دۄہن اندر یہِ خرچہٕ یی، کھٮ۪نہٕ رٔنٛگۍ چٮ۪نہٕ رٔنٛگۍ، تِم انتظامات گژھن آسٕنۍ۔ دورن کٔر ترقی، أمِس اندر گژھِ صلٲحیت آسٕنۍ۔ أزکِس دورس منٛز پاسپورٹ، ویزا۔ یِم دۄہ یِم تتہِ گُزارن، تِمن دۄہن خرچہٕ تُلُن، تِمن دۄہن گرس اندر بچن ہُنٛد خرچہٕ، بچن خٲطرٕ خرچہٕ تھاوُن، پننِس سفرس اندر یہِ خرچہٕ یِیہِ، تتہِ روزنس کرنس درمیان، حرمس اندر روزنس کرنس درمیان یِم خرچہٕ جات یِن، سۄ استطاعت گژھِ یِمن آسٕنۍ۔ یعنی کہِ مٲلی استطاعت تہِ گژھِ أمِس آسٕنۍ تہٕ جٲنی تہِ۔ ان یکون مستطیعا، پوٗنٛژِم شرط چھِ حج فرض گژھنہٕ خٲطرٕ، یہِ گژھِ صاحبِ استطاعت آسُن۔ فلا یجب علی الذی لا یستطیع، لہذا حج کرُن چھُنہٕ فرض تٔمِس شخصس کینٛہہ ییٚمِس نہٕ استطاعت حج کرنٕچ آسہِ۔ تہِ کیٛاہ مطلب گوٚو؟ ومعنی الاستطاعة ان یملک الزاد والراحلة زائدین عن نفقة عیالہ لمدة غیابہ۔ یِم چھِ بیان کران کہِ استطاعت کتھ چھِ ونان۔ استطاعتُک مطلب گوٚو یہِ، یا حج کرن وول ییٚتہِ مُسلمان آسہِ، عاقل آسہِ، بالغ آسہِ، آزاد آسہِ، اتہِ گژھِ یہِ کھٮ۪نہٕ چٮ۪نس مٲلِک آسُن۔ مےٚ کوٗتاہ خرچہٕ یی کھٮ۪نہٕ رٔنٛگۍ تہٕ چٮ۪نہٕ رٔنٛگۍ، سُہ گژھِ أمِس موٗجوٗد آسُن، نقدن یا جنسن۔ والراحلة، گاڑِ ہُنٛد انتظام، سوارِ۔ یہِ سوٲرۍ، اوٗنٹٕچ سوٲری ٲسِن، گُرۍ سوٲرۍ ٲسِن، بایکہِ ہٕنٛز سوٲرۍ ٲسِن، گاڑِ ہٕنٛز سوٲری ٲسِن، جہاز سوٲری ٲسِن، ٲبی جہاز ٲسِن، بہرحال ییٚمہِ ذٔریعہٕ تور واتہِ۔ زائدین، مگر یہِ کھیوٚن تہٕ سوٲرۍ ہُنٛد یہِ ہسا یہِ خرچہٕ گژھِ أمِس آسُن، یِم دۄنوَے چیٖز گژھن أمِس آسٕنۍ تَمہِ خرچہٕ نِش علاوٕ، یُس خرچہٕ یِہنٛدِس اہل و عیالس چھُ لگان۔ اہل و عیالس یِمن 20 دۄہن، 40 دۄہن یہِ خرچہٕ یِیہِ، سُہ ژٔٹِتھ۔ کیازِ یِمن 40 دۄہن، 20 دۄہن چھُ حرمس اندر موٗجوٗد۔ یِمن 20 دۄہن ہُنٛد خرچہٕ گژھِ پتھ کُن بچن خٲطرٕ آسُن ژٔٹِتھ۔ وۄنۍ چھُ ییٚتہِ سانہِ کٔشیٖرِ اندر بدقسمتی، کورِ تھٲیِو خانٛدر خرچہٕ، نیٚچوِس تھٲیِو خانٛدر خرچہٕ، مکان خرچہٕ تھٲیِو۔ نہ بھائی، یِمن 20 دۄہن، 30 دۄہن یِم ضروٗرتٕکۍ چیٖز أکِس انسانس چھِ، کھٮ۪نہٕ رٔنٛگۍ، چٮ۪نہٕ رٔنٛگۍ، یِتھَے کٲٹھۍ پکنہٕ رٔنٛگۍ، سفر، باقٕے چیٖز چھِ یِم یِمن دۄہن اندر یِمن ضروٗرت لگن۔ دود دگ وغیرہ چھِ، تِم ضروٗرتٕکۍ چیٖز گژھن گرس اندر موٗجوٗد آسٕنۍ۔ یہِ خرچہٕ گژھِ یوٗتاہ آسُن اَمہِ حج کرن وٲلۍ پتھ کُن تھوٚمُت، اس کے بعد وہ حج کے لیے جا سکتا ہے۔ یہِ گٔے استطاعت۔ یہِ استطاعت ٲسِن جسمٲنی، سۄ گژھِ آسٕنۍ ٹھیٖک۔ یہِ استطاعت ٲسِن مٲلی، سۄ گژھِ آسٕنۍ ٹھیٖک۔ انشاءاللہ یہِ معاملہٕ تہِ چھُ، یُس مےٚ استطاعتُک معاملہٕ کوٚر، یہِ تہِ چھُ بڑٕ تفصیٖل طلب۔ انشاءاللہ یِنہٕ وٲلِس وقتس اندر اگر اللہ پاکن یوٚژھ، اتھ مسلس تہِ کرو مزید وضاحت۔ اللہ تعالیٰ دِیِن مسلہٕ سمجھنُک توفیق۔ بہٕ کرٕ یتھ بیٚیہِ تہِ کرٕ بہٕ یہِ ہسا ترجمہٕ کرٕ بہٕ تُہنٛدِس خدمتس اندر، کیازِ یُس طبقہٕ علماءن ہُنٛد طبقہٕ چھُ، علماء سے مراد مدارسن ہٕنٛدۍ طلبہ، تِہنٛدِ خٲطرٕ۔ شروط فرضیت الحج، حج فرض گژھنٕکۍ شرٲیط۔ الحج فرض عین مرة واحدة، حج چھُ اکہِ لٹہِ فرض، فی العمر، پوٗرٕ زندگی منٛز، علی کل فرد، ہر أکِس انسانس، من ذکر، چاہے سُہ مۄہنیو ٲسِن، او انثی، یا خاتوٗن ٲسِن، اذا، ییٚلہِ، توفرت، لبنہٕ کرنہٕ یِیَن، فیہ، تٔمِس حج کرن وٲلِس اندر، الشروط الآتیہ، تِم شرٲیط یِم برونٛٹھ کُن یِنہٕ وٲلۍ چھِ۔ شرط اول کیٛاہ چھُ؟ ان یکون مسلما، حج کرن وول گژھِ مُسلمان آسُن یا حج کرن واجِنۍ گژھِ مُسلمان آسٕنۍ۔ فلا یجب علی الکافر، لہذا حج کرُن چھُنہٕ فرض کینٛہہ کٲفِر مردس تہٕ کٲفِر زنہِ۔ ان یکون بالغا، حج کرن وول گژھِ بالغ آسُن، پھر چاہے سُہ بچہٕ ٲسِن یا بچی۔ فلا یجب علی الصبی، لہذا حج چھُنہٕ فرض کینٛہہ بچس پٮ۪ٹھ۔ ان یکون عاقلا، حج کرن وول گژھِ عقل مند آسُن۔ فلا یجب علی المجنون، لہذا حج کرُن چھُنہٕ فرض کینٛہہ مجنون، دیوان تہٕ پاگلس۔ ان یکون حرا، ژوٗرِم شرط، حج کرن وول گژھِ آزاد آسُن، خود مختار آسُن۔ فلا یجب علی الرقیق، لہذا حج کرُن چھُنہٕ فرض کینٛہہ یُس انسان غلام آسہِ۔ ان یکون مستطیعا، پوٗنٛژِم شرط، حج کرن وول گژھِ صاحب استطاعت آسُن۔ فلا یجب علی الذی لا یستطیع، لہذا حج کرُن چھُنہٕ فرض کینٛہہ تٔمِس شخصس یُس نہٕ صاحب استطاعت آسہِ کینٛہہ۔ ومعنی الاستطاعۃ، استطاعتُک مطلب کیٛاہ چھُ؟ استطاعتُک مطلب چھُ یہِ، ان یملک الزاد والراحلۃ، کہِ حج کرن وول بنہِ مٲلِک تتھ کھٮ۪نس چٮ۪نس یُس أمِس اتھ سفرس منٛز ضروٗرت لگہِ، تیوٗتاہ گژھِ أمِس رقم موٗجوٗد آسُن نقدن یا جنسن، والراحلۃ، یا سوارِ پٮ۪ٹھ گژھِ قٲدِر آسُن، زائدین، یہِ کھیوٚن چیوٚن تہٕ یہِ سوٲرۍ، یِم چھِ زٲیِد، تِم زٕ چیٖز زٲیِد، عن نفقۃ عیالہ، أمِس حج کرن وٲلۍ سٕنٛدِس عیال کِس خرچس، یعنی کہِ عیالُک خرچہٕ ژٔٹِتھ، یِمن دۄن چیٖزن پٮ۪ٹھ گژھِ انسان قٲدِر آسُن، لمدۃ غیابہ، أمِس حج کرن وٲلِس تتھ زمانس خٲطرٕ یوٗتاہ خرچہٕ پتھ کُن ژٹُن، یتھ وقتس اندر یہِ پننٮ۪ن گرِکٮ۪ن نِش تِہنٛزو أچھو دوٗر چھُ روزان، یعنی کہِ حرمس منٛز روزِ، تِہنٛدِ خٲطرٕ چھُ غٲیب۔ یتھ غیبوبت کِس زمانس اندر بچن تہٕ اہل و عیال خٲطرٕ خرچہٕ تھاوُن، خرچہٕ تھٲیِتھ کٔرِتھ، امہِ پتہٕ تیوٗتاہ خرچہٕ یُس أمِس کھٮ۪نس لگہِ برابر، چٮ۪نس لگہِ برابر، اور یِتھے کٲٹھۍ سوارِ برابر، تتہِ روزنس کرس برابر، اگر یوٗتاہ خرچہٕ أمِس نِش موٗجوٗد چھُ، أمِس انسانس پٮ۪ٹھ چھُ حج بیت اللہ کرُن فرض۔ اللہ تعالیٰ کٔرِن حاجن ہُنٛد حج قبوٗل اور معتمرینن ہُنٛد عمرہ کٔرِن قبوٗل۔ اسہِ تہِ واتنٲیِن بعافیت بسلامت اور ییٚمہِ درسہٕ ذٔریعہٕ یِمن احبابن فٲیدٕ واتن، اللہ تعالیٰ دِیِن تِمن اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ یہِ بنٲیِن سانہِ خٲطرٕ صدقہ جاریہ، بالخصوص سٲنِس ادارس مدرسہ العائشہ رضی اللہ عنہا اکیڈمی، امہِ کہِ کامیٲبی تہٕ کامرٲنی ہُنٛد وجہ تہٕ ذٔریعہٕ بنٲیِن۔ الحمدللہ، أسۍ چھِ مدرسہ کہِ زیر انتظام یِمنٕے پروگرامن ہُنٛد سلسلہٕ کران، ییٚتہِ أسۍ مدرسہ کی چار دیواری میں طلباہن ہٕنٛز تربیت، تعلیمی تربیت، اخلٲقی تربیت، تتہِ چھُ وقتاً فوقتاً سانہِ مدرسُک انتظامیہ، سٲنۍ اساتذہ اَمے طریٖقہٕ عوامس برونٛٹھ کُن یِوان اور انشاءاللہ اُمتس فٲیدٕ واتناوان۔ تُہۍ کٔرِو سانہِ خٲطرٕ دُعا، سانہِ ادارٕ خٲطرٕ، ادارٕ کہِ طلباو خٲطرٕ، کیازِ کہِ یُس اسہِ ادارٕ چھُ، تتھ یۄس آمدنی ہٕنٛز ذرایع چھُ، سُہ چھُ اُمت مسلمہ۔ طلباہن چھُنہٕ کانٛہہ فیس کینٛہہ، طلباہن چھُنہٕ کانٛہہ ایڈمِشن فیس کینٛہہ، یِمن چھُنہٕ رِہٲیشی خٲطرٕ فیس کینٛہہ، یِمن چھُنہٕ کھٮ۪ن چٮ۪نُک خرچہٕ کینٛہہ۔ یِم سورُے چیٖز چھِ الحمدللہ ادارٕ برداشت کران اور اتھ یُس آمدنی ہٕنٛدۍ وسٲیِل چھُ، سُہ چھُ اُمت مسلمہ۔ لہذا بہٕ کرٕ پننٮ۪ن احبابن عرض اور پوٗرٕ اُمتس کرٕ بہٕ عرض، یِمن تام یہِ سٲنۍ کتھ واتہِ۔ مدرسُک اکاؤنٹ چھُ چوٗنٛکہِ دِتھ، مدرسس چھُ پنُن اکاؤنٹ تہِ موٗجوٗد۔ مدرسہٕ کہِ اکاؤنٹ ذٔریعہٕ کٔرِو تُہۍ مدرسس بھرپوٗر تعاوُن، تاکہِ یِمن طلباہن اور یِہنٛز ہر کُنہِ قٕسمٕچ خرچہٕ جات، یِم خرچہٕ جات تُلنس منٛز گژھِ سہوٗلت۔ اللہ تعالیٰ بنٲیِن تُہُنٛد خرچاوُن صدقہ جاریہ اور تُہنٛدٮ۪ن امواتن ہٕنٛدِ مغفرتُک ذٔریعہٕ اور بٮ۪مارن ہٕنٛدِ شفہُک ذٔریعہٕ، لاچارن ہٕنٛدِ چارُک ذٔریعہٕ۔ اللہ تعالیٰ کٔرِن مےٚ تہِ قبوٗلیت عطا اور تۄہہِ تہِ کٔرِنو قبوٗلیت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔